وۄنۍ چھِ اکھ مناسبت از یِمن صدیقینن منٛز، سۄ چھِ ولادتِ باسعادت عقیلۃ العرب ثانیہ زہرا جناب زینب علیا مکرمہ سلام اللہ علیہا۔ اکھ صلوات سوٗزِو تُہۍ انشاءاللہ۔ وۄنۍ سمجھون أسۍ امامت جناب زینب سلام اللہ علیہا سٕنٛدِ ذٔریعہٕ۔ امامت تہِ ہٮ۪کو نہٕ براہ راست سمجھِتھ، امہِ خٲطرٕ تہِ سہارٕ نیُن۔ امہِ خٲطرٕ چھُ ضروٗری کہِ اسہِ چھِ غیر معصومن منٛز تِمن لُکن ہٕنٛز اطاعت وۄنۍ کرٕنۍ، یِم اسہِ امامتٕکۍ راز سمجھاون۔ پروردگار عالم، جناب زینب سلام اللہ علیہا سٕنٛز اکھ صفت تہِ علیا چھُ یہِ، ساروی کھۄتہٕ بوٚڑ بار صفت، ساروی کھۄتہٕ بوٚڑ بار فضیلت چھُ یہِ کہِ رشتہٕ جناب زینب سلام اللہ علیہا یُس چھُ، سُہ چھُ پرٛٮ۪تھ طرفہٕ معصومن ہٕنٛدِس نرگس منٛز ؤلِتھ چھِ۔ تُہۍ وٕچھِو، اکھ ہستی یُس غیر معصوم، معصومن ہٕنٛدِس دٲیرس منٛز سراپا زندگی آسہِ گُزاران، تُہۍ کٔرِو اندازٕ، اگر تٔمۍ سٕنٛدِ ذٔریعہٕ أسۍ امامت تہٕ نبوت سمجھو نہٕ، تیٚلہِ کٔمۍ سٕنٛدِ ذٔریعہٕ ہٮ۪کو أسۍ سمجھِتھ؟ جناب زینب سلام اللہ علیہا، ییٚمۍ سُنٛد جد جناب رسول خدا صلی اللہ علیہ وآلہ سرکار، یُس سردار انبیاء چھُ، یُس سید الانبیاء چھُ، ییٚمۍ سُنٛد باب سید الاوصیاء چھُ، یہِ چھا کم کینٛہہ؟ اگر کٲنٛسہِ کانٛہہ پانس منسوب چھُ کُنہِ ساتہٕ کران، کُنہِ ساتہٕ چھُ منٛدچھان پننٮ۪ن آبا و اجدادن ہٕنٛدۍ کارکردگی وٕچھِتھ، أتی چھُ ونان، اگر پننِس مٲلِس کُن، پننِس بٕڈِ ببس کُن، یِم ممکن چھُ تٔمۍ ما آسن تِم فیل انجام دِتمٕتۍ، لوٗکھ کرن نفرت مےٚ سۭتۍ تٔمۍ سٕنٛدۍ اعمال وٕچھِتھ۔ مگر ییٚمہِ ساتہٕ تُہۍ وٕچھِو کہِ کانٛہہ شخصیت آسہِ سۄ، ییٚمۍ سُنٛد ناو ہٮ۪تھ پرٛٮ۪تھ طرفہٕ آسہِ ہدایتُک سلسلہٕ یِوان، پرٛٮ۪تھ طرفہٕ آسہِ نوٗرٕے نوٗر، پرٛٮ۪تھ طرفہٕ آسہِ فضیلتٕے فضیلت۔ اگر جد وٕچھوس سید الانبیاء، تمام انبیاءن ہُنٛد سردار چھُ۔ اگر بابہٕ وٕچھوس سید الاوصیاء، یِم تہِ اوصیاء چھِ تِہُنٛد سردار چھُ جناب امیر المومنین حضرت علی ابن ابی طالب علیہ السلام۔ صلوات سوٗزِو۔ اگر موج وٕچھوس، سۄ کیٛاہ چھِ؟ سیدۃ نساء العالمین، سیدۃ نساء زمانہا چھنہٕ، سُہ چھُ جناب مریم سلام اللہ علیہا، ییٚمِس متعلق آو وننہٕ کہِ سُہ سیدۃ نساء زمانہا، سۄ ٲس پننہِ زمانہٕ کٮ۪ن مستوراتن ہٕنٛز سردار، مگر یہِ چھِ جناب فاطمہ زہرا سٕنٛز کوٗر۔ یہِ چھِ جناب فاطمہ زہرا سٕنٛز کوٗر، ییٚمِس جناب فاطمہ الزہرا سلام اللہ علیہا متعلق چھُ، ہی سیدۃ نساء العالمین، سۄ چھِ تمام عالمیٖنن ہٕنٛز زنانن ہٕنٛز سردار۔ یہِ چھےٚ موج۔ معنی، یہِ چھِ جناب زینب سلام اللہ۔ بہٕ کرا، اگر جناب زینب سٕنٛز فضیلت بیان کرو، یہِ چھا کم کینٛہہ فضیلت یۄس ییٖتٮ۪ن معصومن ہٕنٛدِس دٲیرس منٛز آسہِ ؤلِتھ، گویا کہِ زندگی ہُنٛد یُس تہِ ہوا أمۍ سٕنٛدِس جسمس تہٕ أمۍ سٕنٛدِس روحس منٛز آسہِ گژھان، سُہ چھُ معصومن ہٕنٛدِس دٲیرس پار گٔژھِتھ أمۍ سٕنٛدِس روحس منٛز گژھان۔ أمۍ سٕنٛز فضیلت کیٛاہ چھِ؟ وۄنۍ اگر بوے وٕچھوس، الحسن والحسین سیدا شباب اہل جنہ۔ یِم چھِ تِم، یِم جنتہٕ کٮ۪ن جوانن ہٕنٛدۍ سردار چھِ۔ جنتٕکۍ جوان گٔے نہٕ أسۍ تَتہِ، یُتھُے تَتہِ أسۍ چھِ وَنان، پگاہ ییٚمہِ ساتہٕ تور گژھو، پتہٕ آسن تِم جنتس منٛز سردار، سُہ گوٚو تَتہِ، تور ما وٕچھ اَسہِ وٕنہِ۔ جنت چھِ وَنان اصلی، یُس تہِ فعلِ خیر آسہِ، یُس تہِ جوان فعلِ خیرس پٮ۪ٹھ کما حقہ آسہِ، تِہُنٛد سردار چھُ حضرت امام حسین علیہ السلام۔ صلوات سوٗزِو۔ یُس تہِ رضایہِ خدایس پٮ۪ٹھ زندگی گُزاران آسہِ، تِہُنٛد سردار چھُ حضرت امام حسین۔ گویا کہ وۄنۍ ونن نہٕ پرٛٮ۪تھ کانٛہہ فریق حسین چھُ سون۔ ہاں، علامہ اقبال یا کُس شٲعر چھُ ونان، انسان کو بیدار تو ہو لینے دو، گۄڈٕ گژھِ بیدار گژھُن، ہنگہٕ منگہٕ ونہِ نہٕ کِہیٖنۍ۔ اسرائیل ہیٚکہِ نہٕ ؤنِتھ حسین چھُ سون، کیٛازِ؟ بیدارٕے چھُنہٕ، ذہن چھُس مردٕ۔ ادٕ فرعونیت گوٚو نہٕ طاقت۔ کانٛہہ مارُن چھُ طاقت، کانٛہہ بچاوُن چھُ طاقت۔ من احیا نفسا فکأنما احیا الناس جمیعا۔ یُس اکھ نفس بچایہِ، گویا کائناتٕکۍ سٲری انسان کٔرۍ تٔمۍ محفوظ۔ ییٚلہِ احیائے ذہن گژھِ، احیائے اذہان گژھن، پتہٕ ییٚلہِ یُس جوانا احیائے ذہن گٔژھِتھ، صحیح حیاتی ذہن حٲصِل کٔرِتھ، صحیح قلب سلیم حٲصِل کٔرِتھ، ییٚمہِ ساتہٕ اِنسان دٲخل گژھِ یِمن منزلن منٛز، سُہ ونہِ، حسین چھُ میون سردار، حسین چھُ میون سردار، ترٛٹھ اکھا ونہِ نہٕ کِہیٖنۍ۔ یہِ چھُ جناب زینب سلام اللہ علیہا سُنٛد اکھ منزلت۔ یِہوٚے وجہ چھُ ییٚمہِ ساتہٕ حضرت عبداللہ سُنٛد نکاح آو پرنہٕ جناب زینب سلام اللہ علیہا سۭتۍ، مہر گوٚو، اتھ بحث یِتھ پٲٹھۍ گژھان چھُ مہرس پٮ۪ٹھ بحث۔ امیر المومنینس اوس پتہ کہ جناب زینبس کوتاہ محبت چھُ پننِس بٲیِس حضرت امام حسینس سۭتۍ۔ امیر المومنین وقتُک امام چھُ، پتہ چھُس میانہِ کورِ کوتاہ چھُ پنُن بوے، بحیثیت بوے نہٕ، بحیثیت انسان نہٕ کینٛہہ، بحیثیت امام کوتاہ چھُ أمِس امامت کِس أمِس بٲیِس سۭتۍ محبت۔ یہِ چھُ امیر المومنینس پتہ۔ امیر المومنین فرماوان، اگر مہرُک کانٛہہ، امیر المومنین غالباً چھُ یِہوٚے جملہٕ آمُت کہ امہِ خٲطرٕ آو وننہٕ کہ مہر یا مہر علاوٕ تہِ ہٮ۪کو أسۍ ؤنِتھ کہ امیر المومنینن فرموو، دوٚپُن، فرمووُن کہ جناب زینب سٕنٛدِس نکاحس منٛز چھُ شرط یہِ، جناب عبداللہ چھُ ونان، جناب زینب سلام اللہ علیہا سٕنٛدِس نکاحس منٛز چھُ یہِ شرط کہ جناب زینب آسہِ پرٛٮ۪تھ دۄہ پننِس بٲیِس امام حسین سٕنٛز زیارت کران۔ اکھ قانوٗن کرٕ بہٕ تۄہہِ تہِ حوالہٕ، یُس تۄہہِ تہِ ذمہ دٲری چھِ آز۔ ییٚمہِ ساتہٕ جناب زینب سلام اللہ علیہا سُنٛد نکاح آو کرنہٕ، تہٕ أسۍ چھِنا ونان کہِ ترٛیٚیمہِ چھِ أسۍ کورِ گژھان، پتہٕ انان پنُن گرٕ، پتہٕ کران بیٚیہِ رخصتی، یعنی أسۍ ونان پھیُر چھِ أسۍ ونان پنٕنۍ پٲٹھۍ۔ جناب زینب سلام اللہ علیہا گٔے ترٛےٚ دۄہ پننِس بٲیِس وٕچھنس، صرف ترٛےٚ دۄہ۔ امیر المومنین علیہ الصلوۃ والسلام فرماوان کہ بہٕ گوس جناب زینب سلام اللہ علیہا سُنٛد گرٕ، یہِ وٕچھُم بے تحاشا ودان۔ مےٚ کوٚر عبداللہس حکم بحیثیت امام، جناب زینب اگر ژھۄپہٕ چھے کرناوُن، تیٚلہِ نِن پننِس بٲیِس حضرت امام حسین علیہ الصلوۃ والسلام۔ تِکیازِ أمِس چھُنہٕ قرار یِوان حضرت امام حسین علیہ الصلوۃ والسلامس بغٲر کِہیٖنۍ۔ یہِ گژھِ حسینس وٕچھِنۍ، أمِس چھُ دِلس تسکیٖن میلان۔ تۄہہِ چھُ اکھ قانوٗن، تۄہہِ چھُو اکھ قانوٗن، تُہۍ تہِ چھِو نا خانٛدر کران جوانو؟ سٲنۍ جوان تہِ چھِ خانٛدر کران۔ ییٚلہِ ترٛیٚیِمہِ دۄہ مہرِنۍ آسہِ محسوٗس کران کہِ مےٚ چھُ مالیُن گژھنٕچ ضروٗرت، زن گژھِ، أمِس چھُ اکھ شفقت دِژمٕژ جناب زینب سلام اللہ علیہا أمۍ سٕنٛدِس دِلس، اکھ تسلی دیُتمُت کہِ یہِ چھُ مےٚ عادت، مےٚ چھُ پننِس بٲیِس سۭتۍ محبت۔ پرٛٮ۪تھ کورِ چھُ آسان ترٛیٚیِمہِ دۄہ یہِ شوق کہِ بہٕ وٕچھِ ہا پنٕنۍ بٲے، یِمن بہٕ ہم سفر ٲسٕس پکان، یِمن بہٕ سۭتۍ سۭتۍ ٲسٕس پکان، تِمن سۭتۍ تِہنٛدۍ بُتھۍ وٕچھِ ہا بہٕ بیٚیہِ اَکہِ لٹہِ۔ لہذا أکِس جوانس چھِ اَمہِ ساتہٕ ذمہ دٲری بنان، یہِ کرِ جلدی کوٗشش أکِس بیٚنہِ پننٮ۪ن باین درمیان سوزنہٕ خٲطرٕ۔ اَمہِ خٲطرٕ گژھِ نہٕ یہِ ناراض کہِ أمِس لوٚگ نہٕ دِل ییٚتہِ۔ نہ، دِل لگُن چھُنہٕ۔ یہِ چھُ جناب زینبن ودیعت کوٚرمُت مومنیٖنن ہٕنٛدٮ۪ن دِلن منٛز کہِ یِمن بیٚنٮ۪ن چھُ پننٮ۪ن باین سۭتۍ محبت آسان۔ یہِ چھُ تُہنٛدِ خٲطرٕ اکھ پیغام۔ جناب زینب سلام اللہ علیہا چھُ ژھۄپہٕ کران، ییٚلہِ حسینس وٕچھان چھُ، حسینس کُن نظر چھِ تراوان، نالہٕ متہِ چھَس رٹان، میٖٹھ چھَس دِوان۔ حسین، زینب، خوشی چھِ تۄہہِ، تِکیازِ تۄہہِ چھُ خداے تعالیٰ سُنٛد حُکم بجا وٕنکیٚنس کوٚرمُت۔ جناب زینب ونان، خوشی چھےٚ مےٚ، مگر امامت چھُکھ ژٕ۔ لہذا امامتس وٕچھِتھ چھُ انسانس خوشی گژھان۔ انسان سُنٛد دِل گژھِ سُہ آسُن یُس امامس وٕچھِتھ خۄش گژھِ۔ اکھ عام شخصیت وٕچھِتھ گژھِ نہٕ خۄش گژھُن کِہیٖنۍ۔ خۄش چھُ گژھُن، مگر سۄ خوشی یتھ منٛز انسانس پروردگار عالم سُنٛد تقویٰ حٲصِل کرنس منٛز مدد چھُ گژھان، سۄ خوشی چھِ امامتس منٛز میلان۔ اکھ شرط چھُ یہِ کہِ ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلام کُنہِ وقتہٕ دیٖنہٕ خٲطرٕ قربٲنی پیش کرنہٕ نیرِ، تِکیازِ یِم پیشن گویی آسہٕ گۄڈے کٔرمٕژ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم۔ بس ٲخری جملہٕ کرٕ عرض، تِکیازِ وقت گوٚو ختم۔ اور جناب زینب سلام اللہ علیہا چھِ یہِ اتھ پیشن گویی وِزِ اجازت فراہم کرُن کہِ جناب زینب سلام اللہ علیہا نیرِ پننِس بٲیِس سۭتۍ۔ زینب خاندار چھُ اَکہِ سایڈٕ، بیٚکہِ سایڈٕ چھُ حسین، بیٚیہِ پننِس خاندارس نِش۔ ییٚلہِ کہِ زن ابن عباس چھُ امام حسینس دِوان مشورٕ امہِ وِزِ یہِ تہِ، دپان چھُس، یا حسین، اگر تۄہہِ وۄنۍ گژھنُے چھُو، تۄہہِ کوٚروٕ حتمی فٲصلہٕ کہِ تۄہہِ چھُو مدیٖنہٕ ترٛاوُن، مگر نۄمہٕ بیٚنہِ کورِ متہٕ نیٖتوکھ سۭتۍ کِہیٖنۍ۔ جناب زینب سلام اللہ علیہا گٔے خشمگیٖن امہِ وِزِ۔ امہِ وِزِ گٔے جناب زینب سلام اللہ علیہا خشمگیٖن۔ دوٚپنس، ابن عباس، ژھۄپہٕ کر، یہِ چھُنہٕ حسینس سۭتۍ گژھُن کینٛہہ، بلکہِ چھُ امامتس اتھٕ روٚٹ کرنہٕ خٲطرٕ گژھُن۔ مےٚ چھُ امامتس اتھٕ روٚٹ کرُن۔ گویا کہِ ییٚلہِ امامتس ضروٗرت پیٚیہِ کُنہِ جایہِ، تتِچ آسہِ جناب زینب سلام اللہ علیہا۔ تتِچ نیرِ جناب زینب سلام اللہ علیہا، سۄ کرِ قربٲنی پیش۔ توے چھُ جناب زینب سلام اللہ علیہا سُنٛد اکھ خاص لقب، یُس تمام علماءن درمیان مشہوٗر و معروف چھُ، سُہ چھُ شریکت الحسین، شریکت الامامہ، امامتٕچ شریک یۄس چھےٚ، سۄ چھِ جناب زینب علیا مکرمہ۔ یتٕچ امامت آسہِ نہٕ، تتٕچ روزِ نہٕ زینب کِہیٖنۍ۔ یتٕچ طاغوتیت آسہِ، تتٕچ آسہِ نہٕ زینب کِہیٖنۍ۔ حال حالس منٛز وٕچھِو تُہۍ، ییٚمہِ ساتہٕ یِم لبنانٕکۍ پننیو یِمو دیارو منٛز دوٗریمٕتۍ ٲسۍ، پتہٕ ٲسۍ تِم یور واپس یِوان۔ ییٚمہِ ساتہٕ تِم واپس ٲسۍ یِوان، پتہٕ ٲس اکھ مستوٗر، سۄ ٲس ٹینکہِ برونٛٹھ کنہِ کھڑا روٗزِتھ۔ سۄ ٲس ونان تٔمِس، "مےٚ مہٕ کھوژناو ژٕ ٹینکو سۭتۍ، یا اسرائیل مہٕ کھوژنٲیِن اسہِ ٹینکو سۭتۍ کِہیٖنۍ، اسرائیل مہٕ کھوژنٲیِن اسہِ بمو سۭتۍ کِہیٖنۍ، تِکیازِ أسۍ چھِ ثانیہ زہرا جناب زینبن کربلاہس منٛز ہیٚچھنٲومٕژ۔ اسہِ چھُ پتہ کہِ اسہِ کِتھ پٲٹھۍ چھُ وۄنۍ زندگی گُزارٕنۍ، تِکیازِ ییٚمہِ ساتہٕ حسین علیہ الصلوۃ والسلام شہیٖد آیہِ کرنہٕ، امہِ پتہٕ یۄس کارکردگی جناب زینب سلام اللہ علیہا ادا کٔر، یتھ طریٖقتس پٮ۪ٹھ جناب زینب سلام اللہ علیہا عمل کٔر تہٕ عمل کرنووُن تمام عوام، تمام مستورات عالم، تتھ طریٖقتس کُن وٕچھِتھ چھنہٕ وٕنکیٚنٕچ موج بیٚنہِ یہِ تیار کینٛہہ کہِ سۄ کرِ ظُلم و بربریت برداشت۔ توے چھِ وٕنکیٚنس غزہٕکۍ معصوم، یِم غزہٕچ ماجہِ بیٚنہِ چھِ یِوان، غزہٕکۍ جوان چھِ یِوان، تِم چھِ وٕنکیٚنس بے تحاشا ونان کہِ اگر دُنیا چھُ ونان کہِ تُہۍ بٔسِو سا ایجپٹس منٛز، یعنی یتھ مصر چھِ ونان، یا تُہۍ بٔسِو سا جارڈنس منٛز، اسہِ نِش چھُنہٕ مکان کِہیٖنۍ، أسۍ روزو ٹینٹن منٛز، أسۍ کرو خانیت میٚژِ پٮ۪ٹھ سجدٕ۔ گویا کہِ تِمو جوانو دیُت یہِ ہٲوِتھ تہِ وٕنکیٚنس، ییٚمہِ ساتہٕ تِم واپس آے، گۄڈٕنیتھ بنوو نہٕ تِمو کانٛہہ مکانہ کِہیٖنۍ، کانٛہہ مکان بنوو نہٕ تِمو۔ شاباش گژھِ وۄنۍ زن مرد مجاہدن دِنۍ۔ تِمو دیُت نہٕ، تِمو بنوو نہٕ کٲنٛسہِ تورٕ یِتھ گۄڈٕ مکان یا کانٛہہ چھپنٕچ جاے۔ سٲری گٔے تِمن کھنڈراتن منٛز، یِمن در و دیوار پتھر ٲسۍ پیمٕتۍ۔ تِم آیہِ سٲری سٔمِتھ، تِمو کٔر ٹینٹن پٮ۪ٹھ گۄڈٕنِکِس مرحلس منٛز اکھ مسجد شریف تعمیٖر۔ یہِ کٔمۍ ہیٚچھنٲو یِم؟ یہِ ہیٚچھنٲو یِم ثانیہ زہران بعد کربلا، کہِ اگر حسین دُستس شہیٖد یِن کرنہٕ، تہی تیغ یِن کرنہٕ، مگر ظُلمس برونٛٹھ کنہِ کرِ نہٕ جناب زینب خاموشی اختیار کِہیٖنۍ۔ لہذا أزکِس جوانس چھُ فرض بنان کہِ جناب زینبس سمجھن۔ جناب زینب اگر غیر معصوم چھےٚ، مگر غیر معلمہ چھےٚ، تٔمۍ کٔر نہٕ تعلیٖم ژےٚ مےٚ نِش حٲصِل کِہیٖنۍ۔ سۄ چھِ تتھ ماحولیاتس منٛز پلیمٕژ، یُس ماحولیات الہی تعلیٖماتن ہُنٛد مرکز اوس دُنیاہس منٛز۔ اکھ صلوات سوٗزُن محمد۔ کرو دعا، دعا کرو وۄنۍ۔ خدا۔